اچھا ٹھیٖک ہے وَلہ سہلٕے چھُ یہِ گژھُن اوس نہ تہِ گوٚو پیار پیار بہٕ یِمے کیٚنٛہہ اوٗرۍ اَسہِ تھاو پانہٕ گۄڈٕ ٹٮ۪نشَنٕے کیٛاہ دٔلیٖل کیٛاہ خٲرٕے چھا ہے وٕچھناو ہے رمضان کاکُن سُہ نیوٗ کانٛہہ بَشہٕ تِمن آو راتھ روتلہِ گٔے گٔمٕژ ژوٗر یا کَمٕے ژوٗر تِمن چھِکھ ڈاے لَچھ نِمُت بیٚیہِ نِمُت کیٛاہ تھام ترٛام گرِ تَتھ تہِ ژھٕنو وَلا یَپٲرۍ چھِ وۄستہٕ بٔشیٖر بِچار موٚزوٗر پیش چھِ تٔمِس دِمٕتۍ رۄپیَس زٕ ترٛےٚ لَچھ آے زٕ ترٛےٚ ژوٗر گٔے آز ہیٚکَکھ نہٕ ژٕ گَرٕ کُنُے زوٚن ترٛٲیِتھ وۄنۍ ژھٕنہ تَتھ ژھٕنہ ژٕ بَلاے اَسہِ ہسا پَنُن پیٚتٕر گَرِ تٔمِس نِمٕتۍ راتھ کالہٕ رۄپیَس ترٛےٚ لَچھ اَسہِ چھی گَرِ سُہ مُصیٖبت ٹٮ۪نشَن کیٛاہ وَنَے عُمرا سورُے کیٚنٛہہ کَرٕ بہٕ برداش اَپُز کَرٕنۍ بہٕ برداش ہے مےٚ کیٛاہ سا اَپُز ہے اَسہِ ہسا گَرِ ژوٗر اَسہِ کیٛاہ مُصیٖبت یہِ چھُ مےٚ وَنان یہِ وٕنکیٚس پانٛژھِ لَٹہِ گٔنٛزرٲے مےٚ تِم پونٛسہٕ تِمے ڈۄڈٕے لَچھ ہے گوٚو اَصلی ژوٗر چھُ ٲسۍ مےٚ تۄہہِ مےٚ وَن تہٕ ژٕ وَن اَہن یِمو کٔرۍ اَسہِ بدنام تہٕ کَتھ پٮ۪ٹھ مےٚ وَن تہٕ اَکھ کَتھا بیٚیہِ یَپٲرۍ اَسہِ آے تِمن زٕ گٲنٛٹہٕ وٲلۍ گٔنٛزراوان تِمے ڈاے لَچھ تھالَس بَرنٲے نا دۄنوَے لاینہِ چھُ وۄتھان ڈاے لَچھ رۄپیہِ بہٕ کَتھ وۄستہٕ بٔشیٖرَس اہن وَنے مےٚ تَمہِ دۄہ مہ کَر خاندَر ہاں یہِ اوسُے نہٕ ژےٚ گۄڈَے سونٛچُن مےٚ چھِ پَلو چھَلٕنۍ خاندارنہِ ہِنٛدۍ پَلو چھِ چھَلٕنۍ تٕژھ چھَم کَرٕنۍ خاندارنہِ ہِنٛز چھَم سارے کامٮ۪ن ہَن ژےٚ اوسُے نہ سونٛچُن تَمہِ وِزِ بوٚر آوُس سُہ چھِ حالتَس لَگاونہٕ وۄنۍ چھُکھ وٕنکٮ۪س پَشتاوان وٕچھ اورٕ چھُکھ یِہوٚے بوٗتٕے وٕچھان زَن چھُس بہٕ وَنان لَبہِ اَہن سونٛچُن اوسُے نہ وٕنکٮ۪س چھِ تِہُنٛد خرچہِ پٮ۪وان پَکان مےٚ چھُ خاندارنہِ کھۄرَن تَل نَمان گۄڈٕ سوٗنٛچ یہِ اَکہِ لَٹہِ وٕچھ اورٕ چھِ مےٚ چھِ کِنۍ لولا ہِوۍ وٕچھان دِ نظر پنٛنِس پانَس کُن بَس سونٛچ اَکہِ لَٹہِ دٮ۪ماغَس ہیٚکہِ کوٚرُت ییٚمِس یہِ ترٛوو مےٚ دۄیہِ لَٹہِ یَوٕ پٮ۪ٹھ یَلہٕ وٕنکٮ۪س ترٛاو ژٕ بہٕ ژےٚ یَلہٕ تُلے بَس سۭتۍ گِنٛدے شاٹ مےٚ گژھِ نہٕ بیٛاکھ بیٛاکھ ٹاس أمِس چھِ تَوَے ژٕ بیٛاکھ ٹاس ملایکا میم ایک فوٹو پٕلیٖز